ہاں جی۔ مطلب، ییٚتہِ سُچویشن چھِ انڈر کنٹرول۔ Under control. سُہ، سنٛگمہٕ چھِ لیول برابر۔ ٹھیٖک۔ سُہ وَسہِ، ٹھیٖک۔ آب وَسہِ۔ ٹھیٖک۔ تِم ما کَرن یوٗتاہ پینِک کینٛہہ۔ ٹھیٖک۔ ییٚتہِ کھوٚت اَمہِ برونٛٹھ تہِ سہلاب۔ ٹھیٖک۔ 2007۔ تُہۍ کَتہِ چھِو بسان؟ بہٕ چھُس بسان ییٚتی راجپوت۔ أنٛدرٕ کَنہِ۔ أنٛدرٕ کَنہِ۔ ییٚتہِ حظ، ییٚتہِ گلی منٛز؟ یہِ سُچویشن وٕچھ نہٕ اَسہِ آز برونٛٹھ اَسہِ کُنی لَٹہِ۔ بے شک۔ ییٖژاہ پینِک۔ یہِ کیٛاہ چھِ ییٚتہِ؟ وٕچھ تُہۍ جام کوٗتاہ چھُ۔ یہِ کیٛاہ جام کیٛازِ وٕنکیٚنَس؟ جام کیٛازِ؟ تُہۍ وٕچھِو جام کیٛاہ چھُ۔ بہٕ حظ ہَتہٕ منٛز۔ ٹھیٖک۔ تماشہٕ چھِ لُکھ۔ لُکھ یِوان تماشہٕ۔ تماشہٕ چھِ اَتہِ کیٛاہ یار؟ اَسہِ وٕچھ نہٕ یہِ زانٛہہ۔ ٹھیٖک۔ یار، بہٕ چھُس زامُت تہِ ییٚتی۔ مےٚ وٕچھ ہَتھ لَٹہِ سہلاب۔ سہلاب وٕچھ۔ یہِ وٕچھ نہٕ اَسہِ کُنہِ لَٹہِ یہِ پینِک یوٗتاہ پرابلم کران۔ کٔڑِو سا بچہِ، کٔڑِو سا ہُم۔ اَسہِ ہا تۄہہِ تۄہہِ کٔمۍ ووٚن، تۄہہِ کٔمۍ ووٚن یہِ بچہِ کٔڑِو؟ ہہ؟ یہِ مےٚ ووٚن گرِکیو۔ اے، ژےٚ کوٚرُکھ اناؤنسمنٹ کٔرٕکھ ییٖژاہ بچہِ کٔڑِو سا۔ اناؤنسمنٹ کَتھ پٮ۪ٹھ ووٚنُکھ؟ بچن منٛز کوٚرُکھ اعلان، پُلیٖسن کوٚر اعلان۔ یہِ چھِ وَنان سٲری۔ پُلیٖسن اگر اعلان کوٚر، کَمہِ موٗجوٗب کوٚر؟ سیفٹی چھِ، آز برونٛٹھ ووت اَسہِ سیفٹی تھاوان۔ آز برونٛٹھ ووت اَسہِ سیفٹی تھاوان۔ آز برونٛٹھ ووت اَسہِ سیفٹی تھاوان۔ یِم چھِ وٕنکیٚنَس کھٔتۍ اورٕکۍ لُکھ۔ أسۍ ما پھٹو؟ أسۍ پھٹہِ نہٕ کٕہٕنۍ۔ ہے، ترٛٲیِو اَسہِ جاے یار، أسۍ تہِ بچو یار۔ أسۍ بچو نا یِتھ پٲٹھۍ یار۔ ییٚتہِ مرو لُکھ، مرن یِتھ پٲٹھۍ۔